السلام علیکم ورحمۃ اللہ۔ وارے چھِو حظ خۄش پٲٹھۍ، صحت چھَس ٹھیٖک؟ اُمید چھِ اِنشاء اللہ سٲلِم آسان بس ییٚتہِ سلامت۔ آز کَرو کَتھ فیس بُک سٹیٹسٕچ، چھُنہٕ حظ ٹھیٖک؟ چلو ویٖڈیو کَرو سٹارٹ۔ سٹیٹس مطلب گوٚو حیثیت، چٲنۍ حیثیت۔ آ، بِلکُل۔ نہ حظ، کٔمۍ تام اوٚن نوٚو بوٗٹھ، کۄیِٹ بوٗٹھ، أمۍ تُل تہٕ کھولُن سٹیٹس۔ مےٚ دوٚپمَس، "بالکل بھائی، دیکھو، اس نے صحیح کہا، أمۍ سٕنٛز یُس حیثیت چھِ بوٗٹس برابر۔ یہ پیور ہارٹڈ بندہ ہے بھائی، پیور ہارٹڈ۔" وٕچھ حظ، یہِ چھُ دِلہٕ صاف اِنسان، یہِ چھُ کھوٗلِتھ وَنان، "ہتو وٕچھِو بایو، میٛٲنۍ اوقات ہا چھِ، میٛٲنۍ حیثیت ہا چھِ یَتھ بوٗٹس برابر۔" یِم گٔے دِلہٕ صاف اِنسان، چھُنہ؟ یا أڑۍ چھِ سٹیٹس کھالان، "Rain started in our area, update your side." بہٕ درٛاوُس دارِ کِنۍ، مےٚ دوٚپمَس، "ہاں، یَپٲرۍ ہو، عامر صٲبا، خٲرٕے چھُ یو، بہٕ تہِ حظ چھُس ییٚتی بسان، سٲنۍ کِنۍ ہا چھُ تاپھ۔" اچھا، خۄدا بچٲیِن، آفت وافت چھُ یِوان، کینٛہہ بِنیُل وِنیُل وغیرہ۔ نہ حظ، وُنہِ چھُ آسان سُہ نٮ۪صفہٕ بِنیُل مۄکلُن، کٲشِر چھِ آسان کھولمُت، "خۄدایا رحم، خۄدایا رحم۔" اَتھٕ تُلہٕ، اَتھٕ تُلہٕ، پَتہٕ منٛگُس خۄدایا رحم۔ فیس بُکَس پٮ۪ٹھ کَتھ چھُے کھالُن خۄدایا رحم؟ اچھا، ژےٚ چھُیا وٕچھمُت کُنہِ ساتہٕ، ژےٚ چھُے آسان خطرناک سیڈ موٗڈ، پَتہٕ چھُکھ ژٕ فیس بُکَس پٮ۪ٹھ آسان سٹیٹس پھِران، اچانکَس منٛز سٹیٹس نیران، "I hate you." اِنسان چھُ دَپان، یِتھ پٲٹھۍ ATM card چھِ لاگان، پَتہٕ دِوان کوڈ، تورٕ نیران پونٛسہٕ، تِتھَے پٲٹھۍ گژھِ ہے کارڈا کانٛہہ آسُن، موبایلَس لاگان بہٕ بونہِ پٮ۪ٹھ، دِمہٕ ہا بہٕ أمۍ سُنٛد نمبر، یہِ نیرِ ہے جَتھ نٮ۪بر، أمِس بَناوٕ ہا بہٕ گنٛڈٕ ژیٚٹی۔ بیٛاکھ جانانہ چھُم وۄتھان، نہ حظ، یِمَن حظ تازٕ تازٕ چھُ آسان کٲشِر پٲٹھۍ۔ آ، یہِ کَرِ أمۍ کٲم، پوز آسہِ یہِ، کھسہِ أمۍ سٹیٹسَس پٮ۪ٹھ، "I hate love." مےٚ دوٚپُس، "نہ، یہِ چھُکھ ژٕ نیٚبٕرۍ ژَمہِ وَنان، یہِ پوز چھُکھ ژٕ تَمہِ موٗجوٗب دِوان، ژےٚ ہسا چھُے أنٛدٕرۍ شُتٕلۍ، ژےٚ چھُے شُتٕلۍ أنٛدٕرۍ، ہارٹَس شُتٕلۍ۔" مےٚ چھُکھا وَنان؟ بیٛاکھ جانان حظ چھُ، ییٚمِس نہ عشقٕنۍ تَبَر چھُ آسان ووٚتھمُت، عشقٕنۍ تَبَر۔ سُہ چھُ ییٚکیٛاہ یِمَن ترٛاوان بٕلیڈ سۭتۍ، یِتھ پٲٹھۍ، یِتھ پٲٹھۍ، یِتھ پٲٹھۍ، یِتھ پٲٹھۍ۔ مےٚ دوٚپُس، یُتُے ہے چھُے ژےٚ برداش، یُتُے جِگرے چھُے، یُتُے ہے چھُے عشقٕنۍ تَبَر ؤژھمٕژ۔ بہٕ حظ اَنہٕ ہتھ مَردا، قٲلیٖن کھوٗر تُل، پَتہٕ ژھٕن اَنٛد ہٮ۪تھ نَسٕے ژٔٹِتھ۔ گام دَفع۔ یہِ بار بار یِم کوتَر نَمَن ہٕنٛز رٕکہٕ چھُکھ دِوان کَمہِ خٲطرٕ؟ پَتہٕ گٔے سٲنۍ پَتہ کی پٔری۔ اوہو۔ نہ حظ، ییٚکیٛاہ یَتُتھ چھُ آسان مِشُل ووٚتھمُت۔ مِشُل حظ، مِشُل۔ وۄنۍ خالی یِہوٚے، "It is hurting." ہیں؟ "It is hurting." نہ، نہ، سیویَر مسلہٕ، critical condition. You cannot survive now. It is very severe matter. You are going to die now. ہے، مطلب، یَتھ مِشِل پیٖنتِس پٮ۪ٹھ، ہے، کٕمہ بَلاے مَتے یَتھ؟ ہیں؟ منٛزَے چھُس أکۍ آسان کھولمُت، "Don't judge me." بس، یُتُے۔ میں نہیں، مطلب، اس سے پہلے جب تک تو نے یہ سٹیٹس نہیں ڈالا تھا، تیرے کو کوئی جانتا بھی نہیں تھا۔ اب تو سب کو پتہ چل گیا کہ تو گدھی ہے۔ باقی نٔیِس ویٖڈیوَس تام سٹے ٹیوٗنڈ، ویٖڈیو گوٚو زیوٗٹھ۔ باقی نٔیِس ویٖڈیوَس تام stay tuned, keep subscribing, following, hit the bell icon as well. Till then, السلام علیکم بوے۔ کل۔